السلام علیکم۔ آز وَنو تۄہہِ بہٕ ٹٔرکِش دیانَس کِس سکالرشِپ بارَس منٛز۔ یِم پٔتِم ترٛےٚ ویٖڈیو ٲسۍ، تِم بَنٲے اَسہِ ٹٔرکِش سکالرشِپَس پٮ۪ٹھ، یَتھ منٛز کِتھ کٔنۍ چھِ ٹٔرکِش گورمٮ۪نٛٹ کَران فُلی فنڈڈ سکالرشِپ پرٛووایڈ شُرٮ۪ن خٲطرٕ، تہٕ تَمیُک لاسٹ ڈیٹ چھِ 20 فیبرؤری۔ 15 دۄہ چھِ روٗدۍمٕتۍ، تُہۍ ہیٚکِو تِمَن خٲطرٕ وٕنکیٚس ایپلاے کٔرِتھ۔ یُس أزِچ سکالرشِپ چھےٚ، یہِ چھےٚ ٹٔرکِش دیانتٕچ سکالرشِپ آسان۔ یُس ٹٔرکِش دیانت وقف چھِ، یہِ چھِ یِوان منسٹری آف ریلیجس کنٹرولس تل۔ یِم چھِ کران سکالرشِپ پرٛووایڈ، یَتھ منٛز 10th plus scholarship چھِ آسان، بیٚیہِ آسان انڈر گریجویٹ سکالرشِپ۔ یُس 10th plus scholarship چھِ آسان، اَتھ منٛز چھِ یِوان ٲٹھ سکوٗل، یِم ٹٔرکی ہٕنٛدٮ۪ن واریاہ فیمس شہرن منٛز چھِ یِوان لبنہٕ۔ تَتھ منٛز چھِ ژور استنبولس منٛز، بیٚیہِ چھِ کینٛہہ باقٕے باقین شہرن منٛز تہِ یِوان لبنہٕ۔ اَتھ منٛز چھِ یِم دِوان سٲرٕے انفارمیشن سۭتۍ سۭتۍ، چاہے تِم نارمل دُنیٲوی تعلیٖم آسہِ، یَتھ منٛز فزکس، میتھ، کیمسٹری، بیالوجی چھِ یِوان پرناونہٕ، سۭتۍ سۭتۍ چھِ یِوان اسلٲمی تعلیٖم دِنہٕ، یَتھ منٛز فقہ، سیر، قرآن، حدیث تہِ چھِ یِوان پرناونہٕ۔ یُس اَتھ ایپلاے کرنہٕ خٲطرٕ کرٛایٹیٖریا چھِ، سُہ گوٚو، تۄہہِ گٔژھ نہٕ آسٕنۍ، یُس تُہُنٛد ڈیٹ آف بٔرٕتھ چھِ، سۄ گٔژھ آسٕنۍ 1 جنؤری 2005 پتہٕ تُہُنٛد ڈیٹ آف بٔرٕتھ۔ بیٚیہِ یِم تۄہہِ 10تھٕکۍ مارکٕس آسَن، یِم گژھن آسٕنۍ 70 پلس۔ وۄنۍ یُس انڈر گریجویٹ کورس چھُ آسان، تۄہہِ گوٚژھ آسٕنۍ 12تھس منٛز 70% مارکٕس تہٕ بیٚیہِ تُہٕنٛز ڈیٹ آف بٔرٕتھ گژھِ آسٕنۍ 1 جنؤری 2000 پتہٕ۔ یُس انڈر گریجویٹ کورس چھُ آسان، تَتھ چھِ أسۍ وَنان بیچلرز آف اسلامک ساینس۔ اَتھ منٛز چھِ تۄہہِ سکالرشِپ منٛز سورُے کینٛہہ کران پرٛووایڈ۔ تُہُنٛد یور یُن تہٕ بیٚیہِ تۄہہِ ہر ؤری ییٚلہِ رٮ۪تہٕ کٲلۍ چھُٹی چھِ گژھان، تۄہہِ چھِ یِوان اکھ گرٕ گژھنہٕ خٲطرٕ ٹِکٹ۔ اَتھ منٛز چھُ تُہُنٛد کھیوٚن چیوٚن، روزُن، پَلو پوشاک تہٕ بیٚیہِ اِوٕن تُہٕنٛز کِتاب تام یِوان یِہِنٛدِ طرفہٕ پرٛووایڈ کرنہٕ۔ یُس یِم یونیورسٹی چھِ، یِم چھِ ٹٔرکی ہٕنٛز ساروی کھۄتہٕ فیمس یونیورسٹی منٛز تۄہہِ ایڈمِشن کرناوان، چاہے تَتھ منٛز استنبول ٲسِن، انکارا ٲسِن، کونیا ٲسِن۔ It does not only educate children in international Imam Hatip schools, nor only in undergraduate and postgraduate international theology courses, but is with students in the moment they first meet with books and when they are memorizing the Quran. They have always been with the new generations. It accompanied the competent ones on their journey to find an Islam in harmony with science and technology. It supported students and their families with its widespread dorms and student houses, scholarships and educational aid. Students have the option to choose their own path of education, making their own careers in different branches while still being educated in Islam. یُس ایپلیکیشن پیٖریڈ چھِ، یہِ چھِ 1 فیبرؤری پٮ۪ٹھٕ 15 مارٕچ تام یَلہٕ۔ تُہۍ ہیٚکِو آرام سان ایپلاے کٔرِتھ۔ اگر تۄہہِ کانٛہہ تہِ سوال آسیو یا اگر تُہۍ چاہان چھِو بیٚیہِ زانکٲری حٲصِل کَرٕنۍ، تُہۍ ہیٚکِو انسٹاگرام پیجَس پٮ۪ٹھ، یَتھ فُل سکالرشِپ ناو چھُ، تُہۍ ہیٚکِو تِمَن سۭتۍ رٲبطہٕ حٲصِل کٔرِتھ۔ تِم تہِ چھِ مُختٔلِف قٕسمٕکۍ سکالرشِپ شیئر کران۔ اگر تۄہہِ باقٕے سکالرشِپ خٲطرٕ زانکٲری چھِ حٲصِل کَرٕنۍ، تُہۍ ہیٚکِو تِمَن سۭتۍ آرام سان رٲبطہٕ حٲصِل کٔرِتھ۔ اُمید چھِ تۄہہِ آسیو ویٖڈیو پسنٛد آمُت تہٕ بیٚیہِ کٔرِو یہِ ویٖڈیو شیئر تِمن تام یِمن یہِ فٲیدٕ ہیٚکہِ واتنٲیِتھ۔ یُس پٔتِم ویٖڈیو ٹٔرکِش سکالرشِپ تہِ اوس، تَتھ تہِ چھِ 15 دۄہ روٗدۍمٕتۍ ایپلاے کرنہٕ خٲطرٕ، اس لیے ایپلاے کٔرِو تہٕ ؤلِو ٹٔرکی منٛز پَرو۔ السلام علیکم۔